السلام علیکم ورحمۃ اللہ وبرکاتہ۔ دوستو میانیو، کشمیر کیو جوانو، یِم کۄکرناگس منٛز ٲسۍ، تِمو کیٛاہ کوٚر تتہِ؟ سٲرٕے کٔشیٖر چھےٚ وٕنکیٚس حٲران۔ یہِ ویڈیو کلپ چھےٚ وٕنکیٚس سٲرسٕے کٔشیٖرِ منٛز وایرل چلان۔ تُہۍ گٔژھِو پانہٕ پریشان، الے یہِ تہِ چھا گژھان، الے یہِ کیٛاہ گوٚو کۄکرناگس منٛز؟ اس لیے وٕچھزیو ویڈیو اینڈس تام۔ باقٕے سٲنۍ چینل چھو نہٕ سبسکرایب کٔرمٕژ، سبسکرایب کٔرزیو ضروٗر ضروٗر، کٔرِو وۄنۍ سبسکرایب۔ باقٕے وٕچھِو تُہۍ گۄڈٕ یہِ ویڈیو کلپ۔ چھُ تۄہہِ یہِ ویڈیو کلپ، تۄہہِ آسیو گۄڈٕنیتھ باسیومُت خبر خطرناک ما چھُ کینٛہہ یِمو جوانو کوٚرمُت۔ تُہۍ وٕچھِو کوٗتاہ مَزٕ آسہِ یِمن اَمہِ ساتہٕ آمُت۔ تُہۍ ٲسِو دَپان، کاش أسۍ تہِ گژھو کۄکرناگ۔ اس لیے چھُسو وَنان، ؤتھِو گٔژھِو کۄکرناگ۔ اور بیٛاکھ اکھ ویڈیو کلپ چھےٚ وٕنکیٚس وایرل آمٕژ۔ دَپان کٲم چھِ ہوٗنۍ دٕر کوٚرُس مۄکلیو۔ اَسہِ ووت 8 بجہِ پٮ۪ٹھ صُبح چھےٚ دٕرٕ کران۔ دٕرٕ۔ مگر یہِ چھُنہٕ اَننٕے۔ یہِ گوٚوا سال کران۔ یہِ گوٚوا خانٛدرس برونٛٹھٕے 5-8 دۄہ یُن۔ یہِ گوٚو تاوَن۔ وٕچھِو تۄہہِ یہِ ویڈیو کلپ، یِم آیہِ پنٕنۍ کِنۍ سال کھٮ۪نہِ 5-6 دۄہ برونٛٹھٕے۔ کٲم کرنہٕ خٲطرٕ چھِنہ اَنان گۄڈٕ پٔژھۍ پانٛژھ شےٚ، یِم تہِ ٲسِکھ أنۍمٕتۍ، یِمن چھِ پتہ وَلہٕ اَسہِ آسہِ تَتہِ کُرسی پٮ۪ٹھ بِہُن۔ لیکن یِم لٲگِکھ گۄڈٕنیتھٕے لاو وۄٹھنس، کھٔسیٖل لوننس، مٹر تُلنس۔ یِم چھِ دَپان، اَسہِ کَم گۄنٲہی فرے، أسۍ آیے یور۔ باقٕے تُہنٛز کیٛاہ راے چھِ اَتھ مُتعلِق، تہِ ؤنۍزیو کمنٹ سیکشنس منٛز۔ باقٕے دِیِو اجازت، اللہ حافظ، چینل کٔرزیو مگر ضروٗر سبسکرایب۔